اِنسانَس یُس چیٖز ساروی کھۄتہٕ زیادٕ گُمراہ چھُ کَران، تۄہہِ چھو پَتہ سُہ چیٖز کیٛاہ چھُ؟ سُہ چھُ اِنسانَس پَنُن نفس. میٖنٕز کہِ ییٚلہِ اِنسان پنٛنہِ نفسُک غۄلام بَنیو، ییٚلہِ أمۍ پنٛنٮ۪ن نفسٕچَن خٲہِشاتَن ہُنٛد مانُن لوگ، تِمنٕے پٮ۪ٹھ لوگُن پَکُن، ییٚلہِ پنٛنٮ۪ن خٲہِشاتَن ہُنٛد بَندٕ چھُ بَنان، أہٕنٛدِ خٲطرٕ چھُنہٕ تیٚلہِ اللہ تعالیٰ سُنٛد بَنٛدٕ بَنُن مُمکِن آسان کینٛہہ. سُہ چھُ ہمیشہٕ آسان اِنسان یی سونٛچان زِ بہٕ کِتھ پٲٹھۍ زینہٕ پونٛسہٕ، مےٚ کِتھ پٲٹھۍ مِلہِ عزت، مےٚ کِتھ پٲٹھۍ مِلہِ شہرت، مےٚ کِتھ پٲٹھۍ مِلہِ آرامٕچ زِندگی، مےٚ کِتھ پٲٹھۍ مِلہِ پنٛنہِ زِندگی منٛز لُطُف. سُہ چھُ یِمے چیٖز آسان سونٛچان، اور یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ رحمہٕ نِش دوٗر گوٚمُت. اور اگر أمِس اللہ تعالیٰ سُنٛد کانٛہہ حُکُم آسہِ تہِ برونٛہہ کَنہِ، یہِ چھُنہٕ سُہ حُکُم مانان کینٛہہ، بٔلکہِ یہِ چھُ تِم حُکم نِش دوٗر ژٔلِتھ پَنُن حُکُم لاگان جٲری کَرُن، ییٚمہِ سۭتۍ أمِس آسٲنی گژھِ، ییٚمہِ سۭتۍ أمِس پونٛسہٕ میلہِ، ییٚمہِ سۭتۍ أمِس عزت شہرت میلہِ، یُس أمِس لالٕچ چھِ آسان. اور ییٚلہِ اِنسان پنٛنہِ نفسُک چھُ مانان، یہِ چھُنہٕ اللہ تعالیٰ سُنٛد بنٛدٕ بَنان کینٛہہ، بٔلکہِ یہِ چھُ پنٛنِس پانَس پَنُن پَروَردِگار، پنٛنِس نفسَس پَنُن پَروَردِگار بَناوان پانَے. اور یِہِنٛدِ خٲطرٕ چھُنہٕ اللہ تعالیٰ ہِدایت دِوان کینٛہہ، یِمَن بَنٛدَن ہِنٛدِ خٲطرٕ چھُ اللہ تعالیٰ، یُس یِمَن ہِدایت چھُ اللہ تعالیٰ، سُہ چھُ یِمَن چھیٖنان اور یِم چھِ گُمراہ گژھان. یِہوٚے چھُ گُمرٲہی ہِنٛز یُس ساروی کھۄتہٕ زیادٕ نِوان چھُ اُکُن گۄناہَس کُن، گُمرٲہی کُن، اور یِہِنٛدِ خٲطرٕ چھُ اللہ تعالیٰ حِساب. وۄنۍ چھُ سونٛچِنۍ لایق کَتھ، ییٚلہِ اللہ تعالیٰ معاشر کِس مٲدانَس منٛز حِساب ہیٚیہِ، اللہ تعالیٰ برونٛہہ کَنہِ ییٚلہِ اَسہِ حِساب آسہِ دیُن، اگر أسۍ اِمیجِن کَرو، أسۍ چھِ سٲری پنٛنہِ لایفہِ منٛز دِوان سکوٗل یا بَدَل کُنہِ جایہِ کُنہِ اِنسٹِٹیوٗشَنَس منٛز وایوا، سٹرِکٹ ٹیٖچَر ٲسِن یا نہ ٲسِن، گھبراہٹ چھِ آسان پنٛنہِ جایہِ، خوف چھُ آسان پنٛنہِ جایہِ، سۄ خوفٕچ کیفیت چھِ تٲری آسان اِنسانَس، اِنسان سۄ بامبران زِ اگر کانٛہہ سَر خبر کوٗتاہ تہِ أکِس سٹوٗڈَنٛٹَس گِنٛدان آسہِ، مگر ییٚلہِ سُہ وایواہَس منٛز سوال چھُ ترٛاوان، بَچہِ چھُ سونٛچان نہ سا یہِ چھُ پنٕنۍ میٛانہِ کامیٲبی ہُنٛد مَسلہٕ، تِم چھِ گھبراہٹ گژھان پنٛنہِ جایہِ. ہاں کانٛہہ چھُ آسان ییٚمِس نہٕ باسان چھُ کینٛہہ، مگر اَکثریت چھِ آسان یِہوٚے یِمَن خوف چھُ گژھان تٲری. اور یہِ چھِ سکوٗلُک ٹیٖچَر، بَس یہِ چھُ ؤریِچ محنت آسان یا کینٛہہ رٮ۪تَن ہِنٛز محنت آسان، اور یہِ ٹیٖچَر کَرِ تہِ نہٕ کِہیٖنۍ، اور ہیٚکہِ تہِ مارکٕس تھٲیِتھ پانَے، دَپہِ نہ یہِ کھوٗژ. مگر ییٚلہِ محشر کِس مٲدانَس منٛز اللہ تعالیٰ اَسہِ برونٛہہ کَنۍ اَسہِ پِرٛژھِ سۄ حالت کیٛاہ آسہِ، یہِ ہٮ۪کو أسۍ اِمیجِن کٔرِتھ، تٔمِس کیٛاہ خوف آسہِ تٲری، یہِ تہِ ہٮ۪کو أسۍ اِمیجِن کٔرِتھ، یہِ چھِ اَسہِ باسان پنٛنہِ جایہِ. أسۍ چھِ دُعا منٛگان اللہُمَّ حاسِبنا حِسابًا یَسیٖرًا. تۄہہِ چھو پَتہ اللہُمَّ حاسِبنا حِسابًا یَسیٖرًا کیٛاہ گوٚو؟ یہِ سَہل عذاب یُس أسۍ پَروَردِگارَس منٛگان چھُ، سَہل حِساب یُس أسۍ پَروَردِگارَس منٛگان چھُ، سوری عذاب نہٕ کینٛہہ، حِساب، یُس سَہل حِساب أسۍ پَروَردِگارَس منٛگان چھُ، اَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ زِ کٲنٛسہِ چھُ سَخ حِساب تہٕ کٲنٛسہِ چھُ سَہل، أسۍ چھِ منٛگان سَہل تہٕ أمِس چھُ سَخ، نہ، سَہل حِساب گوٚو ییٚمِس نہٕ حِسابٕے آسہِ، ییٚمِس نہٕ حِساب آسہِ کِہیٖنۍ سُے گوٚو سَہل حِساب. تِکیٛازِ اَکہِ لَٹہِ ییٚمِس حِساب سٹاٹ گوٚو، پَتہٕ سُہ کیٛاہ ٲسِن، غلط ٲسِن صحیح ٲسِن، حِساب سٹاٹ گوٚو، سُہ گوٚو اَتھ یہِ مُشکِل، یہِ سختی گٔے پَتہٕ تٔمِس پٮ۪ٹھ تٲری، پَتہٕ بَچہِ نہٕ سُہ کینٛہہ. تٔمِس اللہ تعالیٰ ییٚلہِ تٔمِس پِرٛژھِ، اِمیجِن چھُ کَرُن آسان، ییٚلہِ تٔمِس اللہ تعالیٰ پِرٛژھِ یہِ کٲم کیٛازِ کٔرٕتھ ژےٚ، یہِ کٲم کۄن کٔرٕتھ نہٕ ژےٚ، اِمیجِن اللہ تعالیٰ سٲری دُنہِکۍ لُکھ آسان وٕچھان، نبی کریٖم صلی اللہ علیہ وسلم، سٲری پیغمبر، یُس اَسہِ فیورِٹ چھُ دُنیاہَس منٛز کانٛہہ، سُہ تہِ آسہِ اَسہِ وٕچھان. اور اللہ تعالیٰ ییٚلہِ اَسہِ سوال ترٛایہِ ژےٚ کیٛازِ چھےٚ یہِ کٲم کٔرمٕژ، تَمی سٲنۍ کیفیت کیٛاہ آسہِ، یہِ چھِ سونٛچِنۍ لایق. أسۍ چھِ منٛگان اللہ تعالیٰ ہَس کُن دُعا، اللہُمَّ حاسِبنا حِسابًا یَسیٖرًا، اللہ تعالیٰ سون عذاب کَر سہل، میٖنٕز کہِ اَسہِ گژھِ نہٕ حِساب آسُن کینٛہہ، سون حِساب کَر سہل، میٖنٕز کہِ اَسہِ گژھِ نہٕ حِساب آسُن کینٛہہ. یہِ کوٗتاہ مُشکِل چھُ، اور یہِ حِساب، یہِ سختی، یہِ سختی کَمہِ سۭتۍ یی؟ پَنُن نفس کَرناوان أسۍ، اور ییٚمہِ اِنسان پنٛنہِ نفسُک مون کَنٹِنیوٗ دی، سُہ اِنسان گوٚو گُمراہ. گُمرٲہی نِش بَچنہٕ خٲطرٕ چھُ گۄڈٕ وٕچھُن زِ یہِ چھُنہٕ وٕچھُن زِ سون نفس کیٛاہ چھُ وَنان، بٔلکہِ یہِ چھُ وٕچھُن زِ اللہ تعالیٰ سُنٛد قانوٗن کیٛاہ چھُ، تٔتھۍ مُطٲبِق چھِ اَسہِ پَنٕنۍ زِندگی کَرٕنۍ اِختیار. اور ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدِ
قانونك الله تعالى سنت شريعتك واس لاغو تاون تو پٹ لاغو پگن اور تیر اسن اس گمراہ کی تل چھ اللہ تعالی پنن بانن خاطر اصل اس نیک واچ سوئی سہل کران